یہ کاپرس اخ اریگیشن یہ پلانٹ اخ اس کافی زمینس مطلب دیوان چھ آب پتہ چھ دانہ بنان یتن چھ نم دوس وچھو یم کیا ونن پنہ زبان کتن علاقن چھ امسی فائدہ واتان پتہ چھ دانہ بنان یت آبی زمینس محمد اسماعیل صاحب کمن کمن علاقن چھ دیوان آب یت کیا سٹارٹ گسان گڈ کو کاک پور ٹھیک اچھا سٹارٹس پیٹھ گو گسن یپر جی ان یت بانان اتھ ونن بت کول اچھا بت کل پہ نیران ات بتھ برانچ برانچ اتنا لرِ بڑ برانچ ٹھیک بی نامن برانچ آب اتر گھر لٹھ کل آب ان سہ مدد نامن ٹھیک بی لرِ بلس ام پتہ یور گزان یہ آب شتر تام ٹھیک اہن حظ وش پہ نیر یہ نیران پہ شتر اتنا بیاکھ کنہ تک ونان وہ مینار ٹھیک تک وہ مینار آب گزان سہ واتان بوچس خاص سر ٹھیک پتہ بیاکھ مینار برو سہ گئی کچھ گنڈ مینار سوچ گنڈ گھن آب ام پتہ بیاکھ مینار بان گنڈ مینار ٹھیک بین گزان شتر برابر ماربل آباد پاور مشکلات پور صفائی گزان پور پتن سمپس دریاب پور صفائی گزان پور سب ات بھج سکہ نائ ول پمپ سیود سیود سیک کھڑان اگر دہس کڑان سکس دہ نو ات سنر گھنٹہ مشکلات مشکلات ناو گھ بند گھر لفٹ پے دریابس اچھا دریابس اگر سیکھ کھالان تمہ سک مطلب سنت دریاب گھان یت تھزر گھان تک مشکلات یت متعلق لفٹ سٹیشن آئی کیشن گافی مشکلات جناب یہ لفٹ یہ سن سم پونڈ یہ ختم زمیندارو تہ سیکھ کھارن والو یہ تہذ اپیل یہ آواز واتن علاقہ من تین کہ دریابس گھن ادمہ آئی سیک ان کھالن کن پہ زمیندار بائن مشکلات گھان باقی خالی ہور کن سیکھ پمپ سیود نا کی چلو شکریہ تہ دس ٹائم تہ شکریہ خدا آمین آمین دوستو تھی وچان یہ کاک پور سو اریگیشن سکیم یا لفٹ سٹیشن سے ونان یم سکی زمین آباد گھان یتن چھ بچہ تیوان سران کران اس تہ پانہ لکٹ یت مزان تم وقت سران کر کافی اخ ٹائم یت سکیم چلان ام سکی آباد زمین گھان یپر پہ یہ آب گھان ان کھان یھ نامن لرِ بل یا قاضی گنڈ صطر اوکھ بی کافی علاقہ یت یم سی زمین آباد گھان پہ دانہ بنان یہ کاکاپورا لفٹ سٹیشن کاکاپورا یہ روڈ سے بتھ گھان پاپر سری نگر یہ روڈ گوت پلوامہ خدا حافظ۔